اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم معزز سامعین السلام علیکم ورحمۃ اللہ وبرکاتہ آز کرو اس اکس خاص موضوعس پہ کت سہ گو یہ کہ کامیابی کیا تو کامیاب انسان کمس ونان یہ سوال یہ سانس ذہن مزان سون ذہن اکثر یت کت کنت گسان کہ کامیاب تو کامران انسان گو سہس فائنینشلی ویل اینڈ گڈ آسان یم سند رہن سہن اصل آسان اخشن تو عشرتن ہن زندگی بسر کران تمس انسانس ونان زیادہ تر کہ یہ ہسا کامیاب حقیقت یہ کہ اس حقیقی کامیابی ہے سو چن چیزن مزن کی یم اس تصور کران بلکہ یل اس قرآن کریمس کنت رجوع کران کیا مسلمان ہونے کے ناطے جو ہمارا سب سے پہلا قانون کی کتاب ہے یت کنت اس رجوع پہ ہمیشہ کرن سہ گو قرآن کریم تو اللہ تعالیٰ ات مزن ارشاد فرماوان کہ بسم اللہ الرحمن الرحیم قد افلح من تزکا کہ بے شک بتحقیق گئی تم کامیاب یمو پنن نفس پاک کور یمو تزکیہ نفس کور تمے لوکھ بیسیکلی حقیقی کامیاب آسان یعنی کامیابی چھن ہمن چیزن مزن کیا بلکہ حقیقی کامیابی چھ یت چیزس مزن کہ یل اک انسان پنن نفسک تزکیہ کرے پنن نفس پاک تو صاف کرے تھی مزن چھ انسان سن حقیقی کامیابی آسان مگر انسان کیا چھو بل تو سرون الحیات دنیا والآخرت خیر وابقا مگر اس انسان چھ بل تو سرون الحیات دنیا انسان کیا چھو انسان چھو ترجیح دیوان انسان چھو زیادہ امپورٹنس دیوان یت دنیاوی زندگی چھو اللہ تعالیٰ سن بیان کہ انسان چھو ترجیح دیوان زیادہ یت دنیاوی زندگی یل کہ زن کیا چھو ول آخرت خیر و ابقا یل کہ زن بہترین جائے یس چھ سو چھ آخرت یس بے روزن واجن جائے چھ گو یت آیتس مزن طور اس فکری کہ حقیقی کامیابی چھن ہمن چیزن مزن کیا بلکہ حقیقی کامیابی چھ یت چیزس مزن کہ یل اکھ انسان پنن نفس پاک کرے تزکیہ نفس کران چھو توے چھو یم ساتن اللہ تعالیٰ یت کائناتس مزن پنن انبیاء کرام سوز تو رسول سوزن یت کائناتس مزن تہند مقصد تہ کورن بیان کہ یم کمی مقصد خطرہ یت کائناتس تہند مقصد چھو واریا وسیع مقصد آسان تو اکھ مقصد چھو اللہ تعالیٰ بیان فرماوان کہ بسم اللہ الرحمن الرحیم لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا مے ہسا کر مومنن پہ اکھ منت اکھ مومنن پہ مین اخ منت اخ یہ کہ مے کور یمن مزن اخ رسول اخ کھڑا یمن مزن کور مے اخ رسول اخ کھڑا یتلو علیہم آیاتہ اس یمن میان آیات پران چھ و یزکیہم بیچھ صاف تو پاک کران گو یتنس تہ اللہ تعالیٰ بیاکھ اخ مقصد بیان فرماوان کہ انبیاء کرام ہند اخ مقصد چھ یہ تہ آسان کہ تم چھ لکن ہند نفس صاف تو پاک کران کیاز نفس چھ سو چیز اکس انسانس مزن اس امس جنتس تہ ہیک نانوت جہنمس تہ ہیک نانوت اگر امس ات نفسس پہ کنٹرول رود یہ ہک امس جنتس تہ نانوت اگر نمس نفسس پہ کنٹرول اس یہ ہک امس دوزخس مزن تہ نانوت کیاز نفس چھ شیطان اس چھ ابلیس تہند کھت خطرناک تہ نفسی آسان نفسس پہ کنٹرول کرن چھ واریا مشکل آسان تو انبیاء کرامن ہند تہ یہ مقصد آسان کہ یم کرن یمن ہند تزکیہ نفس یم کرن انسانن ہند نفس پاک ون اس نفس پاک کرن چھ یہ کتھ پٹھن چھ پاک گسان ام خطر تہ سولوشن اللہ تعالیٰ قرآن کریم سے مزن بیان فرماوان کہ اے لوکو بسم اللہ الرحمن الرحیم قد افلح المومنون کہ بے شک یہ مومن چھ تم گئی کامیاب یعنی مومن گئی کامیاب کیاز گئی کامیاب تمن مز کم کوالٹیز آسان چھ تمن مز کیا پراپرٹیز آسان چھ تم گئی کامیاب الذین هم فی صلاتهم خاشعون گۄڈنِچ پراپرٹی گۄڈنیُک یُس طریقہٕ چھُ آسان اتھ پاک کرنُک سُہ چھُ آسان یہِ کہِ تِم چھِ پننٮ۪ن نمازن منٛز خشوع حٲصِل کران یعنی تِم چھِ تِم نماز پران یِمن منٛز خشوع تہٕ خضوع چھُ حٲصِل آسان یِمن منٛز قلبِ سلیٖم چھُ آسان یِمن منٛز سکوٗن چھُ آسان تِم نماز چھِ تِم پران بیٚیہِ والذین هم عن اللغو معرضون تم چھِ یِم لغو کَتھٕ آسان چھےٚ یِم اَن نیٚسَسری کَتھٕ آسان چھےٚ یِم فضوٗل بکواس آسان چھُ تِمو نِش چھِ تِم پَتھ روزان تِمو نِش چھِ تِم لوٚب روزان یعنی تِم چھِنہٕ پانہٕ مُلوِث گژھان تِمن چیٖزن منٛز کیٚنٛہہ اگر کُنہِ جایہِ تِژھ کَتھٕ گژھان تہِ آسان فضوٗل یِتھ پٲٹھۍ وانن پٮ۪ٹھ سڑکن پٮ۪ٹھ چھِ آسان تِم فضوٗل کَتھٕ گژھان یعنی اَن نیٚسَسری کَتھٕ آسان گژھان تِمن نِش چھِ یِم لوٚب روزان تِمن نِش چھِ یِم دوٗر روزان والذین هم للزکات فاعلون بیٚیہِ چھِ یِم زکات تہِ دِوان یِم چھِ زکات دِنہٕ وٲلۍ تہِ آسان بیٚیہِ خاص کر الذین لفروجہم یحافظون یِم چھِ خاص کر پنٛنٮ۪ن شرمگاہن ہِنٛز حِفاظت کران تہٕ یِم چھِ تِم کالٹیٖز یِم أکِس تٔمِس مومنس آسان چھُ یُس کامیاب آسان چھُ گوٚمُت گوٚو گۄڈنٮ۪تھ بوٗز اَسہِ کہِ کامیٲبی کیٛاہ چھےٚ کامیٲبی تٔر اَسہِ فِکرِ کہِ پَنُن
تزکیہ نفس کرن تو دویم طور اس فکر کی یہ کتھ پٹھن چھ تزکیہ نفس گسان تم چھ کی کوالٹیز فرمائے اللہ تعالی ان قران کریم اس منزن یم اس بوز مگر یل اس ونگنس وچھان چھ تم ساتن اس ایم بی آئی کرام یوان تم اس تزکیہ نفس کران ونگنس تہ چھ تہنز جائے آسان یس سو کم انجام دیوان چھ یس کم ایم بی آئی کرام اس دیوان انجام تتھے پٹھن چھ ونگنس تہ کی اللہ تعالی سند برگزید بندہ آسان اللہ تعالیٰ سن ٹھٹھ آسان یم یہ تزکیہ نفس ونکینس تہ کران آسان یتھ اس ونان چھ یلی اک انسان کنس پیرس نش گسان چھ فقیر خدایس نش گسان چھ تہند مقصد تہ چھ یہ آسان کہ یس تمس نش گسان چھ تمس انسانس گژھہ تزکیہ نفس مگر ونکینس یس اس ات مقصد بنومت چھ سہ بدل مقصد اس بنومت اس چھ پیرس نشن گسان فقیر خدایس نشن گسان استانن پٹھن گسان تاکہ سن مراد نیرن پورا یم اس حاجات آسان چھ کا مقصد آسان چھ پنن دنیاوی آس سہ گژھہ نیرن اس باقی چھ اس ہوت چیز سن غرض آسان کہ سون نفس گژھہ پاک گژھن کن کہین تس سہ غرض آسان کہین تہ یل کہ زن اصل مقصد چھ آسان پیر کرن کہ انسان سند تزکیہ نفس گژھہ ام سند نفس گژھہ پاک تو اس پیر آسان چھ اس مرشد آسان چھ اہندیو کردار تو اہند کلام ستھ اکس انسان سندس دلس منزن اہز کیفیت چھ بدلان توے فرمو کہ یک زمانے صحبت با اولیاء اس ہسا اکس ولی قبل سندس دربارس منزن بہوان چھ پتہ آ پتہ تہند تتنس بہن کینسس ٹائمس تتنس بہن سہ ہسا چھ ہزار عبادت کھوتن واریاہ بہتر بیٚیہِ تِمو عبادت کھوتن یِم بیریا آسن تِمو کھوتن تہِ بہتر تِکیازِ ولی سٕنٛدِس دربارس منٛز چھِ یِمے چیٖز گژھان تَتہِ چھُ انسان سُنٛد تزکیہ نفس گژھان تَتہِ چھُ انسانس آٹومیٹِکلی تُہۍ وٕچھو ییٚمہِ ساتہٕ انسان یِتھٮ۪ن دربارن پٮ۪ٹھ گژھان چھُ تَتہِ چھُ آٹومیٹِکلی انسانس خۄدایس کُنتھ رجوع گژھان اللہ تعالیٰ سٕنٛدِس ذاتس کُنتھ رجوع گژھان ذِکرِ کُنتھ فِکرِ کُنتھ رجوع گژھان تِکیازِ یِم دربار چھِ امے خٲطرٕ آسان اَتہِ تہِ چھُ انسان سُنٛد تزکیہ نفس گژھان یُس یہِ نفس آسان چھُ یہِ چھُ واریاہ خطرناک اکھ چیٖز اکھ یُس انسانس سۭتۍ سۭتۍ آسان چھُ یہِ چھُنہٕ دوٗر کینٛہہ یِتھ پٲٹھۍ اگر أسۍ شیطان وٕچھو سُہ ہیٚکہِ دوٗر ٲسِتھ مگر یُس انسان سُنٛد نفس چھُ یہِ چھُ أمِس 24 گٲنٛٹن سۭتۍ سۭتۍ آسان مرنہٕ کِس دمس تانۍ سۭتۍ سۭتۍ آسان تَوَے چھُ یہِ واریاہ زیادٕ خطرناک یِہوے وجہ چھُ ییٚلہِ ماہِ رمضانس منٛز أسۍ بوزان چھِ کہِ شیطان ہسا چھُ یِوان زنجیٖرن منٛز بنٛد کرنہٕ مگر تمہِ باوجوٗد تہِ چھِ گژھان بےحیٲیی چھےٚ گژھان بد کِردٲری چھےٚ گژھان تتھ چھُ وجہ آسان پٔتۍ کِنۍ یِہوے نفس یُس انسانس سۭتۍ سۭتۍ آسان چھُ گوٚو یُس أزیُک یہِ ویٖڈیوُک مقصد چھُ سُہ چھُ یہِ کہِ کامیاب انسان چھُ سُہ انسان ییٚمِس پنٛنِس نفسس پٮ۪ٹھ ییٚمۍ پنُن نفس پاک تہٕ صاف کوٚر دوٚیِم چیٖز کامیٲبی تہٕ کامرٲنی چھنہٕ دُنیٲوی چیٖزن منٛز کینٛہہ بٔلکہِ کامیٲبی تہٕ کامرٲنی چھےٚ تِمن چیٖزن منٛز یِم اسہِ اللہ تعالیٰ بیان فرماوان چھُ کہِ ییٚلہِ انسان پنُن نفس تزکیہ کران چھُ مارل آف دِ ویٖڈیو چھُ یہِ کہِ انسان گژھِ کوٗشِش کرُن ہمیشہٕ پنٕنِس نفسس پٮ۪ٹھ کنٹرول کرنٕچ پنُن نفس صاف تہٕ پاک کرنٕچ تہٕ اللہ تعالیٰ ہس تہِ گژھِ ہمیشہٕ منٛگُن کہِ مےٚ دِ توفیٖق اے پروردِگار مےٚ دِ توفیٖق کہِ میون نفس گژھِ صاف تہٕ پاک روزُن